نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أما بعد. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال تعالى: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. وقال النبي صلى الله عليه وسلم: من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والتسليم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، ربنا زدنا علما وعملا. محترم بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رب ذوالجلال سُنٛد چھُ سٮ۪ٹھاہ کرم احسان، ییٚمۍ رب ذوالجلالن اَسہِ ییٖژاہ زندگی میسر کٔر کہِ آز یہِ رحمتُک رٮ۪تھ کوٚرُن اَسہِ سارنٕے نصیٖب۔ اللہ تعالیٰ دِیِن یَتھ رٮ۪تَس قدردٲنی ہُنٛد توفیٖق۔ سٮ۪ٹھاہ زیادٕ مُبارک، سٮ۪ٹھاہ زیادٕ مُبارک، سٮ۪ٹھاہ زیادٕ مُبارک یہِ رمضان مُبارک، مگر تٔمِس خٲطرٕ یُس اَتھ قدر کرِ۔ پٔتمہِ جمعہ کینٛہہ کتھٕ کرے، گُزارِشات کرے، تَمہِ وِزِ اوس رمضان مُبارک اژنَے اور غالب گُمان اوس کہِ یہِ جمعہ یی رمضان مُبارکسٕے اندر۔ کینٛہہ ہدایات، گُزارِشات ؤنِو سا، کیازِ اکثراً آز بہٕ عمرِ کمٕے، اس لیے اکھ کوٗنٛژ ہیٚکہِ نہٕ زِٹھِس نصیحت کٔرِتھ۔ زیُٹھُے چھُ شوٗبان کٲنٛسہِ کرِ نصیحت۔ تہٕ گُزارِشات آسہٕ کینٛہہ، اور تِم آسہٕ قرآن و حدیث ہٕنٛدِس روشنی اندر، تِم آسہٕ نہٕ مےٚ پنٕنۍ گُزارِشات۔ تہٕ مُمکِن چھُ وُنہِ گٔے دوٚیمٕے دۄہ چھُ رمضان مُبارکس۔ مےٚ چھِ پوٗرٕ اُمید یِم ماشاء اللہ یور عملہِ ہٕنٛدۍ نیت آسن یِوان، تِمن آسہِ تتھ گُزارِشاتو پٮ۪ٹھ عمل ضروٗری کٔرمٕژ۔ تتھ منٛز یُس گۄڈٕنِچ گُزارِشات مےٚ کرے، کہِ رمضان مُبارکُک اکھ اکھ دۄہ چھُ سٮ۪ٹھاہ زیادٕ قۭمتی۔ دُنیٲوی اعتبار کُنہِ تہِ معموٗلی وجہ سۭتۍ کرو نہٕ یہِ دۄہ ضایع۔ اگر کُنہِ اعتبار سختی تُلٕنۍ تہِ پیٚیہِ، یہِ چھُنہٕ تصورسٕے منٛز أکِس مُسلمانس کہِ بلا عذر کرِ سُہ اکھ تہِ روزٕ رمضان مُبارکُک کیٛاہ ضایع۔ بار بار چھِ مےٚ اکھ کتھ ؤنمٕژ کہِ ییٚلہِ تہِ انسان کُنہِ جایہِ واز نصیحت آسہِ بوزان، کوٗشش آسہِ کران مُخاطبس کُن نظر تھاونس، خطیب صٲبس کُن، مولوی صٲبس کُن، مفتی صٲبس کُن نظر تھاونس، تاکہِ توجہ روزِ۔ نظر بۄن تھاوٕنۍ یا نظر بنٛد تھاوٕنۍ، امہِ سۭتۍ چھنہٕ توجہ روزان۔ اکثر چھُ انسان نندرِ منٛز غفلتس کُن گژھان۔ تہٕ گۄڈٕنِچ ہدایت ونے مےٚ کہِ یتھ روزس یا یتھ رمضان کِس دۄہس کیٛاہ چھِ کرٕنۍ؟ قدر۔ اور امِچ قدر کیٛاہ چھِ؟ یہِ روزٕ تھاوُن۔ مگر تھاوُن کیٛاہ؟ عوامس منٛز چھِ زٕے چیٖز رمضان آسان۔ اکھ گوٚو خاص، امہِ ہیوٚرُے کھسو، اکھ گوٚو اخص الخاص، سٮ۪ٹھاہ زیادٕ خاص لُکھ۔ بیٛاکھ گوٚو خاص تہٕ بیٛاکھ گوٚو عوام۔ عوامس اگر پرٛژھو روزدٔری کتھ ونان، رمضان کتھ ونان، أمِس چھِ ذہنس منٛز زٕے چیٖز، دۄہس روزدر، شامس تراویح۔ امہِ ورٲے چھُنہٕ أمِس رمضانس ناو یا مقصد، یِم زٕ چیٖز گژھن گژھٕنۍ أمِس نزدیٖک۔ ییٚمۍ یِم زٕ چیٖز کٔرۍ، سُہ روزدر دۄہس روٗد، شامس پیوٚو یتھ تراویح منٛز کھڑا، اس کا رمضان ہو گیا۔ یہِ کمہِ لیولہِ ہُنٛد گژھِ آسُن، کمہِ طریٖقُک گژھِ آسُن، میون روزٕ آیا چھا تہِ روزٕ کِنہٕ کِہیٖنۍ، اَتھ پٮ۪ٹھ چھُنہٕ یہِ زیادٕ توجہ دِوان۔ یہِ چھُ صُبحٲے معموٗل اعتبار پَنُن ٹایم ٹیبل بدلاوان، بَتہٕ اوس کھٮ۪وان دۄہلہِ، وۄنۍ چھُ صُبحٲے کھٮ۪وان، بیٚیہِ چھُ شامَس کھٮ۪وان۔ باقٕے روزٕ پٔزۍ پٲٹھۍ روزٕ چھا یا نہ چھا، اوکُن چھُنہٕ یہِ سَنان۔ یہِ چھُ دَپان، دِوان حض فاقہٕ، پَتہٕ وٕچھو کیٛاہ کَرِ خۄداے، کَریا قبوٗل کِنہٕ کِہیٖنۍ۔ أمۍ سٕنٛدۍ دۄہٕکۍ باقٕے معاملات چھِنہٕ بدلان۔ اگر أمِس کہن رٮ۪تن اَپُز وننُک عادت اوس، أمِس چھُنہٕ یتھ رٮ۪تس تہِ یہِ بدلان۔ بدنگٲہی ہُنٛد عادت اوسُس، یتھ رٮ۪تس تہِ چھُنہٕ یہِ بدلاوان۔ یہِ چھُ عام انسان، عوام۔ لیکن درجہٕ واتُن کتھ پٮ۪ٹھ چھُ؟ فرمو جناب محمد عربی صلی اللہ علیہ وسلم، من صام رمضان ایمانا و احتسابا غفر له ما تقدم من ذنبه۔ ییٚمہِ روزٕ بٔرۍ، الحمدللہ أسۍ تہِ بٔرۍ، آز چھُ دوٚیِم دۄہ، تہٕ اُمید چھِ، غٲلب گُمان چھُ کہِ ییٚتٮ۪تھ یِم سٲری بِہِتھ چھِ، یِم کیٛاہ چھِ؟ روزدار انشاءاللہ۔ کیٛازِ یِتھ پٲٹھۍ کٲنٛسہِ ہُنٛد باوضوٗ روزُن ہیٚکہِ نہٕ اِنسان دوٗرِ ؤنِتھ، یِتھَے پٲٹھۍ کٲنٛسہِ ہُنٛد روزدار آسُن تہِ ہیٚکہِ نہٕ اِنسان دوٗرِ ؤنِتھ۔ یہِ چھُ اکھ أنٛدرِم معاملہٕ۔ اسی لیے فرمووُکھ، روزٕ چھُ میانہِ خٲطرٕ اور بٕے دِمہٕ اَتھ اجر۔ کیٛازِ روزٕ چھےٚ سۄ عبادت، اَتھ منٛز ہیٚکہِ نہٕ دِکھاوٕ گٔژھِتھ۔ ہیٚکیٛاہ گٔژھِتھ؟ دُنیٲوی اعتبار ووٚتھ اکھ انسان صُبحٲے گرِکٮ۪ن سۭتۍ کھیوٚن سحر۔ سحر ہنا مۄکلٲوٕن، سٲری شیٚنگۍ۔ یہِ تہِ کھوٚت پننِس کُٹھِس منٛز شۄنٛگنہِ، فجر نماز پٔرِتھ یا اشراق پٔرِتھ، ییٚمہِ وِزِ تہِ آرام آسہِ کران۔ امہِ پتہٕ کھوٚت، أمِس چھِ دُنیٲوی اعتبار کھٮ۪ن چٮ۪نٕکۍ 10 سامان برونٛہہ کنہِ۔ مٮ۪وٕ ہن تہِ آسٮ۪س، کھٔزرٕ ہن تہِ آسٮ۪س، پننِس روٗمس منٛز تریشہِ داما تہِ آسٮ۪س۔ اگر یہِ ییٚژھِ، یہِ ہیٚکہِ ژوٗرِ ژوٗرِ تریشہِ دام چٮ۪تھ۔ اگر یہِ ییٚژھِ، یہِ ہیٚکہِ کھٔزرٕ ہنا کھٮ۪تھ۔ اگر یہِ ییٚژھِ، یہِ ہیٚکہِ باقٕے کانٛہہ نعمت یۄس أمِس برونٛہہ کنہِ آسہِ کھٮ۪تھ، یۄس أمۍ افطار خٲطرٕ تھٲومٕژ ٲس۔ مگر أمِس چھُ اکھ چیٖز اَتٮ۪تھ رُکاوان، سُہ گوٚو خۄداے سُنٛد خوف، کہِ مےٚ گژھِ نہٕ روزٕ ضایع گژھُن۔ خبر کوٗتاہ گۄناہ گار تہِ آسہِ، أمِس چھُ یہِ احساس آسان، نا، روزٕ نہ پھٕٹراونہٕ بہٕ۔ گوٚو، اَتٮ۪تھ توٚر فِکرِ، یہِ روزٕ چھُنہٕ کٲنٛسہِ خٲطرٕ، یہِ کٔمِس خٲطرٕ چھُ؟ اللہ جل شانہس خٲطرٕ۔ اگر بیٚیہِ کٲنٛسہِ خٲطرٕ آسہِ ہا، ییٚلہِ سُہ نفر موجوٗد آسہِ ہا، تَمہِ وِزِ روزِ ہا روزدر، اور یُتھُے سُہ نفر غٲیِب گژھِ ہا، یہِ لاگہِ ہا کھیوٚن چیوٚن۔ تو الحمدللہ، روزس منٛز ہیٚکہِ نہٕ ریاکٲری گٔژھِتھ۔ روزس منٛز ہیٚکہِ نہٕ خدا نخواستہ ملاوٹ گٔژھِتھ کِہیٖنۍ۔ تو الحمدللہ، روزٕ کٔمِس خٲطرٕ؟ اسی ووٚن خۄدایَن، روزٕ چھُ میانہِ، الصوم لی۔ خۄداے وَنان، روزٕ کٔمِس خٲطرٕ؟ میانہِ خٲطرٕ۔ وانا اجزی بہ، اور بٕے دِمہٕ اَمیُک بدلہٕ۔ اسی لیے کانٛہہ پیمانہٕ تھووُکھ نہٕ روزس کہِ 1 لچھ ثواب ترٮ۪س، 2 لچھ ثواب ترٮ۪س، 3 لچھ ثواب ترٮ۪س۔ الٹہٕ کیٛاہ فرموو؟ قیامتُک دۄہ ییٚمۍ سُنٛد روزٕ ییٚمہِ لیولہِ ہُنٛد آسہِ، اللہ تعالیٰ کرِ تٔمِس تَمی لیولہِ ہُنٛد اجر عطا۔ اکھ چھُ صرف میادے یوت روزدر، تٔمۍ سٕنٛدِ روزٕچ لیول آسہِ بیٛاکھ۔ أکِس چھِ أچھ تہِ روزدر، کَن تہِ روزدر، زبان تہِ روزدر، باقٕے چیٖز تہِ روزدر، تٔمۍ سٕنٛز لیول چھِ بیٛاکھ۔ اور کوٗشِش چھِ کرٕنۍ، میٲنۍ لیول گژھِ سۄے بنٕنۍ۔ یُس مےٚ پٔتمہِ رمضان عرض کوٚر، ہر رمضان گژھِ میٲنِس روزس منٛز کیٛاہ گژھٕنۍ؟ ترقی۔ میانٮ۪ن اعمالن منٛز گژھٕنۍ۔ عام دۄہن یِم نماز گُزار تہِ چھِ آسان، چلو، یِم بِچٲرۍ، گۄڈٕ پزِ نہٕ تِمن بِچار ونُن کینٛہہ، تِم چھِ قابلِ ترس۔ یِتھ پٲٹھۍ کُنہِ وِزِ چھُنہ اللہ تعالیٰ رٔچھِنۍ، اللہ تعالیٰ رٔچھِنۍ، اللہ تعالیٰ رٔچھِنۍ، تۄہہِ منٛز کانٛہہ بوزان، فلٲنِس حض درٛاو بلڈ کینسر۔ أسۍ چھا یہِ کھران کِنہٕ أسۍ چھِ أمِس سُہ ترس یِوان؟ أسۍ کیٛازِ چھِ یِوان؟ ہاے بِچار، اگر نہٕ زانون تہِ نہ کِہیٖنۍ، منٛزٕ چھُس بہٕ کٲنٛسہِ دوستہٕ سُنٛد وَنان، کٲنٛسہِ یُس نہٕ تُہۍ زٲنِوُن تہِ کِہیٖنۍ، یُتھُے تُہۍ بوزان چھِو، تۄہہِ تہِ چھُو زبانہِ نیران، اللہ تعالیٰ کٔرِنَس شفا۔ ترس چھُ یِوان اِنسانَس، ہاں، کہِ مُسلمانَس کیٛاہ، کٲفرَس تہِ گژھِ نہٕ یِژھ بٮ۪مٲرۍ گژھٕنۍ، اَتھ آزمٲیشہِ منٛز گژھِ نہٕ مُبتلا گژھُن کینٛہہ۔ ترس چھُ یِوان۔ بہٕ چھُسو دَپان، اہل اللہ اور اہل علم جب کسی بندے کو بے نمازی دیکھتے ہیں، اتنا ان کو بلڈ کینسر والے پر ترس نہیں آتا جتنا اس بے نمازی پر آتا ہے۔ اصوٗل کیٛازِ؟ بلڈ کینسر تہِ آسہِ خدا نخواستہ کٲنٛسہِ، وُلٹہٕ کینسر تہِ آسٮ۪س، موت پہ وہ تکلیف ختم گژھِ نا؟ خبر کوٗتاہ بوٚڑ بٮ۪مٲرۍ تہِ ٲسۍتن، یُتھُے موتُک شربت چیٚیہِ، وَن حض بٮ۪مٲرۍ روزیا؟ ختم ہو گیا۔ وہ درد ختم ہو گیا، دوائیاں ختم ہو گئی، پریشانی ختم، سب ختم۔ لیکن یُس بے نمٲز چھُ، وَن حض مرنہٕ پتہٕ تہِ گژھِ نہٕ أمِس یہِ عذاب ختم۔ الٹا شروع ہوگا۔ دُنیاہَس منٛز تہِ چھُ أمِس پٮ۪ٹھ عذاب، لیکن أمِس بِچٲرِس غفلتَس منٛز روزَن وٲلِس چھُنہٕ سمجھ یِوان۔ پٔتمہِ جمعہ کَرے مےٚ اکھ قرآنِ پاکٕچ آیت عرض، "ولا تکونوا کالذین نسوا اللہ۔" اللہ تعالیٰ فرماوان، قرآنِ پاک چھُ۔ آز چھُنہ اکثر ییٚلہِ نہٕ عمل آسہِ نہ کرٕنۍ کِہیٖنۍ، پتہٕ چھُ کانٛہہ بُزرگ عٲلِم حدیث بوزناوان ممبرس پٮ۪ٹھ، یہِ چھُ نٮ۪بر نیٖرتھٕے ونان، "یہِ ہا چھے ضعیف حدیث، یہِ ہا چھے۔" أمۍ کتہِ بوٗزمُت؟ ژٕ چھُکھا پانہٕ عٲلِم؟ نہ حظ، مےٚ ووٚن فلٲنۍ نفرن۔ ژےٚ وٕچھتھا زانٛہہ کِتاب کھوٗلِتھ، یہِ چھا صحیح کِنہٕ نہ چھا؟ عمل چھنہٕ کرٕنۍ کِہیٖنۍ، بس ٹھُکنس اتھ کیٛاہ؟ یہِ ہا چھے۔ وۄنۍ چھُ قرآنِ پاک، اتھ کیٛاہ کٔرِو؟ قرآنِ پاکس ما ہٮ۪کو، یہِ چھُ ضعیف آیت۔ لا تکونوا کالذین نسوا اللہ۔ اے میانیو بندو، یہِ نہ تِمن لُکن ہٕنٛدۍ گٔژھِو یِمو خداے مٔشروو۔ مےٚ کیٛاہ سزا دیُت گۄڈٕنیُک تِمن دُنیاہَس منٛز؟ ٲخرت ووٚنُکھ نہٕ وُنہِ کینٛہہ۔ گۄڈٕنیُک سزا دُنیاہَس منٛز کیٛاہ؟ فَأَنسَاهُمْ أَنفُسَهُمْ۔ واریاہَن آسہِ یہِ آیت سورہ حشرٕچ یاد۔ گۄڈٕنیُک سزا بہٕ یِمن دِمہٕ، یِمن گژھِ پنُن پانٕے مٔشِتھ۔ وَن حظ، زینن وٲلِس گرِکِس زِٹھِس آسہِ زیادٕ پہنتھ پاے۔ چھا پنُن پان مٔشرومُت اَسہِ؟ أسۍ کتھ سۭتۍ؟ صُبحٲے تہِ دُکان، شامس تہِ۔ صُبحٲے تہِ مُلازمت، شامس تہِ۔ گرٕکۍ خرچہٕ چھِنہٕ پوٗرٕ گژھان۔ وۄنۍ چھُ ونان راتس تہِ بیٚہمہٕ ہا دُکانسٕے پٮ۪ٹھ، تاکہِ گرٕچ خرچہٕ کیٛاہ گژھن۔ یہِ کتھ چھُ لوٚگمُت؟ خرٕ سٕنٛدۍ پٲٹھۍ کامہِ۔ أمِس چھُ پنُن پانٕے مشومُت۔ یہِ زیننس منٛز، مُلازمت کرنس منٛز، بزنس کران کران، مےٚ ما چھِ ٲخرت تباہ گٔمٕژ، مےٚ چھَنہٕ پَیی۔ بہٕ ما چھُس حقہٕ بل ووتمُت، مےٚ چھَنہٕ۔ فَأَنسَاهُمْ أَنفُسَهُمْ، گۄڈٕنیُک سزا میلہِ، اپنے آپ سے اس کو بھلا دیا جائے۔ پنُن نفع نۄقصان ترِ نہٕ أمِس وۄنۍ سمجھ، اور اصل نفع تہٕ نۄقصان کُس چھُ؟ یہِ چھُ ٲخرتُک نۄقصان۔ نفع تہِ ٲخرتُک نفع اور نۄقصان تہِ۔ بزرگو، یہ سیزن ہے۔ کہن رٮ۪تن چھِ أسۍ دوٗریمٕتۍ خۄدایس نِش۔ یِم چھِ موقعہٕ رۄبِ ذوالجلالس پیٚمو کھۄرن پٮ۪ٹھ۔ رۄب سٕنٛدِس بارگاہس منٛز کرو توبہٕ۔ تتھ دِتِن مختلف موقعہٕ۔ دۄہس تھٲیِن روزدر، فاقہٕ روٗدۍ، نفسس منٛز گٔے کمی، نفسٕکۍ شہوات چھِ کم گژھان، نفسٕکۍ لذٲیز چھِ کم گژھان۔ ییٚلہِ نفسس چھُنہ بۄچھِ گژھان سوار، أمِس چھِنہٕ پتہٕ، اگر کانٛہہ ترٛےٚ دۄہ بۄچھِ ووٚتھ آسہِ، یورٕ تھاووس بتہٕ یا یہِ تہِ کھٮ۪ن سُہ کھٮ۪وان آسہِ، ژوٚٹ دال روٹی آسہِ کھٮ۪وان، اور یہاں سے ایک خوبصورت لڑکی رکھ دی جائے، وَن حظ میانہِ کنہِ چھُ خۄداے، یہِ کوکُن دورِ؟ کھٮ۪نس کُنُے دورِ نا۔ جب بھوک ستاتی ہے نا، اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن، کُنہِ متعلق فرموو نہٕ جناب محمد عربی صلی اللہ علیہ وسلم کہ مےٚ چھُ کفرُک خطرٕ، لیکن یتھ بۄچھِ متعلق فرموو، کاد الفقر ان یکون کفرا۔ واریاہ تُہۍ ٲسِو بوٗزمٕتۍ یا وٕچھمٕتۍ تہِ ما ٲسِو، یِمو پونٛسو تہٕ عہدو موٗجوٗب پنُن کیٛاہ کوٚر؟ ایٖمانس کٔرِکھ سودا۔ کیونکہ جب بھوک ستاتی ہے، پتہٕ چھُنہٕ انسان حلال حرام تہِ وٕچھان۔ اکھ مشہوٗر واقعہ چھُ یہِ حجس متعلق اصلی یہِ واقعہ۔ تہٕ وۄنۍ آو ذہنس منٛز، اللہ تعالیٰ ہس آسہِ أتھۍ منٛزٕے خٲر، نتہٕ اوس روزُک بیان اوس چلان۔ عبداللہ بن مبارک رحمۃ اللہ چھُ بوٚڑ بار محدث اکھ، یِمن حدیثس سۭتۍ تھوڑا زان آسہِ، پوٚرمُت لیوٚکھمُت آسٮ۪کھ، تِمو آسہِ ناو بوٗزمُت ضروٗری۔ دَپان، اَکہِ دۄہ درٛاوُس بہٕ حجس۔ کوٚت حظ درٛاوُس؟ تَمہِ وِزِ ٲسۍ زیٖٹھۍ سفر گژھان، بہٕ کَرٕ مُختصرٕے عرض۔ وَتہِ پَکان پَکان کوٚر اَسہِ أکِس جایہِ پَڑاو۔ أتھۍ پَڑاوَس منٛز پیٚیہِ مےٚ، درٛاوُس بہٕ تھوڑا استنجا کَرنہِ سایڈَس جنٛگلَس کُن۔ برونٛٹھ ٲسۍ جنٛگلَن منٛزٕے آسان، یِتھ پٲٹھۍ ما ٲسۍ بیت الخلا وغیرہ آسان کینٛہہ۔ مےٚ پیٚیہِ نظر، اَکھ بُرقہٕ پوش خاتوٗن چھِ أکِس مۄردارَس پٮ۪ٹھ بِہِتھ۔ مۄردار کیٛاہ گوٚو؟ اگر کَٹھ تہِ پانَے مَرِ، یہِ چھُنہٕ حلال روزان۔ ذبح سۭتۍ کیٛاہ چھُ گژھان؟ حلال۔ لیکن اگر دَب لوٚگُس موٗد، یہِ روٗد نہٕ وۄنۍ حلال، یہِ کیٛاہ بَنیو؟ یِتھ پٲٹھۍ ہوٗن حرام چھُ، یِتھ پٲٹھۍ بَنیو یہِ تہِ حرام۔ اکھ مۄردار چھُ پتھر، یُس پانے موٗدمُت چھُ۔ یہِ کُس جانور چھُ، یہِ چھَنہٕ مےٚ پَے کینٛہہ، حالانکہ یہِ چھُ حرامٕے، چاہے وۄنۍ یہِ حلال جانور تہِ آسہِ، یہِ کیٛاہ چھُ؟ حرام۔ یہِ چھِ اَمہِ مۄردار منٛز ماز ژَٹان۔ کیٛاہ حظ چھِ ژَٹان؟ اَمہِ پَتہٕ تُلُن تہٕ بوٚرُن یہِ تھیلہِ۔ دوٚپُن، مےٚ گٔے جُستُجوٗ پننہِ جایہِ، یہِ کران چھِ یہِ تہٕ یہِ کیٛازِ چھِ کران؟ بہٕ دوریوس پَتہٕ أمِس۔ گژھان گژھان ووت، یہِ ژاے أکِس گرس، گرس کوٚرُن ٹھُک ٹھُک، اَتہِ کھُلیو دروازٕ، لۄکٕٹ موسوٗم بٔچی اکھ زٕ درٛاے۔ یِم آیہِ دوران دوران أمِس ولنہٕ، أمِس ماجہِ، دوٚپنَس، "موجی، اوٚنتھے کھٮ۪ن؟" دوٚپنَس، "آ، مےٚ اوٚن۔" أمۍ تُل یہِ ماز، یہِ چھُ کھرٛیٚبہِ کِنۍ وٕچھان، أمۍ ژوٚٹ یہِ ماز، کٔرنَس پیٖس۔ اَمہِ پَتہٕ ترٛووُن کَتھ منٛز؟ لیٚجہِ منٛز پنٛنہِ حِساب تہٕ لوگُن رَنُن۔ دوٚپُن، "بہٕ چھُس حٲران تہٕ پریشان یہِ وٕچھان، یُتھُے أمۍ یہِ برٛونٛہہ کَنہِ پلیٹَس پٮ۪ٹھ یِمَن ترٛوو، مےٚ دِژ کرٛٮ۪کھ، مےٚ دِژ۔" دوٚپنَس، "ہَتَے ہمشیٖرے، یہِ نَے چھُے نہٕ حلال، ژٕ ہے چھَکھ پانہٕ تہِ حرام کھٮ۪وان تہٕ پنٛنٮ۪ن اہل و عیالَس تہِ کیٛاہ کھٮ۪وان؟" اللہ۔ أمۍ دِژ أمِس یورٕ واپس کرٛٮ۪کھ، سۭتۍ سٲنِس معاملس منٛز سَن۔ ژےٚ نہ چھے نہٕ پَیی أسۍ کٕمن حالاتن منٛز چھِ گُزران۔ یہِ گوٚو وۄنۍ زیادَے پریشان۔ حضرت محدث اوس، دوٚپنَس، "نہ، یُتھ کال نہٕ ژٕ پَنٕنۍ حالات وَنَکھ، بہٕ وَنَے نہٕ۔" یہِ چھُ زیوٗٹھ واقعہ، دۄن ترٛٮ۪ن صفن پٮ۪ٹھ، بہٕ کَرٕ مُختصر، کیٛازِ مضموٗن چھُ بدل۔ یُتھُے أمۍ پَنٕنۍ حالات ؤنۍ، دوٚپنَس، "آز چھُ ترٛیٚیِم دۄہ، أسۍ چھُنہٕ کھٮ۪نہٕ خٲطرٕ۔" اور شریعتن چھُ اجازت دیُتمُت، ییٚلہِ زُوَس پٮ۪ٹھ واتہِ، اِنسانَس پٮ۪ٹھ چھُ تیوٗتاہ مُردار حلال گژھان، ییٚمہِ سۭتۍ زُو بچٲیِتھ ہیٚکہِ۔ تہٕ بہٕ گٔیَس آز مجبوٗر پَنُن پان بچاونہٕ خٲطرٕ اور پننٮ۪ن بچن ہٕنٛز زندگی بچاونہٕ خٲطرٕ۔ مےٚ خٲطرٕ چھُ یہِ حلال، مےٚ خٲطرٕ روٗد نہٕ حرام، یُتھ کال نہٕ کانٛہہ خۄداے مےٚ خٲطرٕ نظام بنایہِ۔ حضرت گٔے زبردست دِل ملوٗل گٔے، پریشان گٔے۔ دوٚپنَس، "ژٕ کَتہِ چھَکھ؟" دوٚپنَس، "بہٕ چھَس اولادَن منٛز جناب محمد عربی۔ بہٕ نہ چھَس نہٕ عام خاتوٗن، بہٕ چھَس ذُریت محمد عربی صلی اللہ، بہٕ چھَس سید زادٕ، سید زادٕ، لیکن خاندار گُزریوم، وۄنۍ چھَم یہِ حالات۔" حضرتن دوٚپ، "یہِ روزیا فاقے تہٕ بہٕ کوٚت گژھٕ؟ حجس۔" یِمو تُل یہِ سورُے پنُن مال و متاع، یہِ یِمن جمع اوس زادِ سفر حج خٲطرٕ، یہِ کوٚرُکھ أمِس حوالہٕ۔ پنُن اوٗنٹ تہِ کٕنُکھ، پنُن سامان تہِ کٕنُکھ، وۄنۍ ما لگہِ ہی برونٛہہ کُن یہِ۔ اتھ أنِکھ سٲری گرٕکۍ سوغاٹ ووغاٹ تہٕ دِتِکھ أمِس سٲری ہمشیٖرس، کٔرِکھ حوالہٕ۔ یہِ ووٚنہس نہٕ، بہٕ اوسُس حجس گژھان تہٕ مےٚ کوٚر سُہ مؤخر۔ پانہٕ بیٖٹھۍ أتی، دوٚپُکھ، وۄنۍ ییٚلہِ حٲج واپس یِن تہٕ بہٕ کیٛاہ کرٕ؟ تِمنٕے سۭتۍ واپس شموٗلیت۔ یُتھُے یِمن معصوٗم بچن حلال رِزق برونٛہہ کنہِ ووت، وَن حض کیٛاہ گژھِ؟ دۄیہِ خٲرٕے نیرِ نا؟ یِمو تُلۍ اَتھٕ زٕ تھوٚد، دوٚپنَس، "قیام توٗدہ کرو أسۍ پننِس بٕڈببس نِش چٲنۍ سفٲرِش۔" پننِس بٕڈبب کُس چھُ؟ جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ درٛاے حضرت، بیٖٹھۍ أتھی کُنہِ جایہِ کِرایہِ، دوٚپُکھ، وۄنۍ ییٚلہِ باقٕے حٲج یِن، بہٕ نیرٕ تِمن سۭتۍ واپس۔ عجیٖب و غریٖب معاملہٕ کوٚر خۄدایَن۔ یُتھُے حٲج واپس آے، دوٚپُس، ہے، ؤنۍ تو سفرٕکۍ حالات، کیٛاہ باسیو، کِتھ پٲٹھۍ کوٚروٕ حج، کِتھ پٲٹھۍ کوٚروٕ عمرہ، کِتھ پٲٹھۍ کٔرِو طواف، کِتھ پٲٹھۍ روٗدِو ہُتھ پٲٹھۍ؟ دوٚپنَس، ہے، ژٕ کیٛازِ چھُکھ أسۍ سۭتۍ مذاق کران؟ گۄڈٕ پٮ۪ٹھ ٲخرس تام اوسُکھ ژٕ أسۍ حجس منٛز سۭتۍ۔ دوٚپنَس، ہے، تُہۍ چھِو مذاق کران، بہٕ ییٚتی اوسُس۔ أمۍ أنۍ اَکہِ بدلہٕ ژور گواہ۔ کٔژ حض أنِن؟ اور ہر کٲنٛسہِ دِژ گوٲہی، ییٚلہِ جمرات ٲسۍ کران، شیطانس کنہِ لگاوان، تَمہِ وِزِ ییٚلہِ یِتھ پٲٹھۍ ٲسۍ کران، یِتھ پٲٹھۍ ہا، ییٚلہِ یِتھ پٲٹھۍ ٲسۍ کران، یِتھ پٲٹھۍ۔ ژٕ اوسُکھ ہر وِزِ اَسہِ سۭتۍ، یہِ کیٛاہ معاملہٕ؟ اکھتُے ہا ییٚلہِ شیطانس کنہِ ٲسۍ لگاوان، ژےٚ دِتُس مےٚ پونٛسہٕ تھیٖلۍ اکھ، دوٚپنَے، یہِ چھُ میانہِ طرفہٕ امانت، ییٚلہِ واپس گژھو، تَمہِ وِزِ دیٖزِ واپس۔ تَمہِ وِزِ دیٖزِ۔ یہِ گوٚو پریشان عبداللہ بن مبارک رحمۃ اللہ علیہ، دپان، بہٕ شۄنٛگُس اَمہِ راتہٕ، خوابس منٛز گٔے زیارت جناب محمد عربی۔ دوٚپنَس، ژےٚ کوٚرتھا میٲنِس عیالس کھٮ۪ن چٮ۪نُک انتظام؟ بہٕ ہا گوسے یُتھ خۄش کہِ مےٚ کوٚر خۄداے سٕنٛدِس بارگاہس منٛز التجا، خۄدایا، أمِس گژھِ نہٕ حج ضایع گژھُن۔ اللہ تعالیٰ ہن کوٚر اکھ فرشتہٕ مقرر، یُس چانہِ شکلہِ تھووُن، ییٚمۍ چانہِ بدلہٕ ییٚمہِ ؤری حج کوٚر اور قیامتس تام روزِ یہِ حج کران۔ اور یُس یہِ تھیٖلۍ ہٮ۪تھ ژٕ آوُکھ، یُس یہِ خرچہٕ أمۍ دیُتمُت کٔمِس اوس؟ أمۍ سٕنٛدِس اہل و عیالس، اتھ غریٖب اہل و عیالس، سُہ خرچہٕ تہِ دیُتہس واپس۔ اس لیے اگر عمرہن پٮ۪ٹھ عمرہ گژھان چھُ، لیکن گرس منٛز، ہمسایگی منٛز، رشتہٕ دٲری منٛز چھِ تِتھۍ اہل و عیال یِمن فاقہٕ لگان چھِ۔ عمرہ کرُن چھُنہٕ فرض، لیکن پاے چھس رشتہٕ دٲری منٛز چھِ کوٗر اکھ، ییٚمِس مٲنٛزِ اتھٕ دٲرِتھ، لیکن مٲلِس چھنہٕ سکت کوٗر نکھٕ والنس۔ اور بہٕ کوٚت چھُس؟ عمرہس پٮ۪ٹھ عمرہ۔ کیٛاہ جواب دِمو خۄدایس؟ أسۍ زون پنُن شوق پوٗرٕ کرُن، زون أسۍ دیٖن۔ اصل دیٖنُک یُس مُدعا مقصد چھُ، سُہ زون نہٕ۔ تو یہِ آیہِ ضمناً اکھ کتھ، تو من صام رمضانا ایمانا و احتسابا۔ ویچھِ ویچھِ کتھ چھِ۔ ییٚمۍ ایمان، الحمدللہ، أسۍ چھِ ایمان وٲلۍ، أسۍ چھِ کلمہٕ پوٚرمُت، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گئے گزرے ہی سہی، لیکن ایمان والے تو ہیں۔ ایمان سان کیٛاہ روٗد؟ روزدر۔ اور کیٛاہ؟ احتساب و احتسابا۔ احتساب چھُ ضروٗری۔ کیٛاہ؟ کہِ یہِ فاقہٕ صُبح پٮ۪ٹھ شام تام روزُن، یہِ نہ چھُنہٕ ضایع انشاءاللہ۔ اتھ دی اجر أسۍ خداوند قدوس پانے۔ یہاں تک کہ جنت کٮ۪ن دروازن منٛز چھُ اکھ دروازٕ، یتھ ناو چھُ باب الریحان۔ ییٚمہِ دروازٕ صرف اکی خصلتٕکۍ لُکھ اژن، یِم دُنیاہس منٛز کیٛاہ ٲسۍ؟ روزدار۔ مخصوٗص اکھ اینٹری، یپٲرۍ حض اژن کٕم؟ روزدار۔ یِتھ پٲٹھۍ ونان چھِنہ کُنہِ جایہِ گیسٹ چھِ آسان آمٕتۍ، پتہٕ چھِ ونان، ییٚمہِ دروازٕ اژن VIP ییٚتہِ۔ یپٲرۍ ہیٚکہِ نہٕ عام نفر أژِتھ۔ یِتھے پٲٹھۍ قیامتُک دۄہ آسن VIPs یِم روزدار آسن۔ اور بدنصیٖبی تٔمِس خٲطرٕ، بدقسمتی تٔمِس خٲطرٕ۔ بہٕ کرٕ ہا ویوٚٹھ لفظ استعمال، یُس احادیثن منٛز تہِ دپان، بدبختی تٔمِس خٲطرٕ، ییٚمِس پٮ۪ٹھ رمضان آو، تَمہِ پتہٕ تٔج نہٕ تٔمِس مغفرت کرناوٕنۍ۔ یہِ کٔمۍ کوٚر یہِ دُعا؟ کھُلٲیِو بخاری شریف، ترمذی شریف، ابو داؤد شریف، بجہِ بجہِ کتاب کھُلٲیِو، یِمن پٮ۪ٹھ أسۍ جھگڑٕ کران چھِ، تِمن منٛزٕے آسیو یہِ حدیث پاک موجود۔ اکہِ دۄہن تشریف، حضرت کعب رضی اللہ تعالیٰ روایت کران، اکہِ دۄہن تشریف محمد عربی صلی اللہ علیہ وسلم۔ گۄڈنِکِس پٲیِس پٮ۪ٹھ ترٛوو قدم، فرمووُکھ آمیٖن۔ دوٚیمِس پٲیِس پٮ۪ٹھ قدم کیٛاہ فرمووُکھ؟ آمیٖن۔ صحابہٕ ٲسۍ ہاین تہٕ گرٛاین آسان وٕچھان محمد عربی۔ یا رسول اللہ صلی اللہ علیہ وسلم، آمیٖن چھُ تیٚلہِ یِوان کرنہٕ ییٚلہِ کانٛہہ دُعا کرِ۔ أسۍ نے کٲنٛسہِ دُعا، نہ کوٚروٕ تۄہی دُعا، نہ کوٚر اَسہِ دُعا، آمیٖن کتھ پٮ۪ٹھ گوٚو؟ دوٚپنس، یہِ نا کوٚر نہ تۄہہِ، نہ کوٚر مےٚ یہِ، یہِ اوس آمُت پانہٕ حضرت جبریل علیٰ نبینا علیہ الصلوۃ والسلام۔ کیٛاہ حض دُعا کوٚرُکھ؟ حالانکہ مفسرین فرماوان، سُہ اوس نہٕ دُعا کینٛہہ، سُہ کیٛاہ اوس؟ بد دُعا۔ سُہ اوس نہٕ دُعا کینٛہہ، سُہ کیٛاہ اوس؟ تَمہِ منٛز اکھ یُس اَسہِ وٕنکیٚس ضوٚرتھ چھُ، گۄڈٕنِکِس پایَس پٮ۪ٹھ قدم تھوٚو، تو تباہ تہٕ برباد گژھن سُہ شخص۔ اس کی ناک خاک آلود ہو، عربُک محاورٕ چھُ، ذلیل گژھن، خوار گژھن، تباہ گژھن۔ وَن حض ییٚمِس خۄداے سُنٛد ٹوٹھ پیغمبر دُعا کرن وول جبریل۔ مسجد نبوی ہُنٛد چھُ مقام، ممبرس قریب۔ محمد عربی صلی اللہ علیہ وسلم آمیٖن کران، اور جبریل چھُنہٕ پانے آمُت، سُہ کٔمۍ سوٗز؟ ترٛٮ۪نوَے ذاتہٕ رلے، خۄداے تہِ أتھۍ منٛز، جناب محمد عربی تہِ اور انن وول جبریل تہِ علیہ الصلوۃ والتسلیم دُعا منٛگان۔ امہِ پتہٕ کوٚرُکھ آمیٖن۔ اتھ نہ قبوٗل گژھنس چھا کانٛہہ صوٗرت؟ تو اگر کانٛہہ وٕنکیٚس کرٛٮ۪کہٕ دِوان، بہٕ ہا گوس برباد تہٕ تباہ، خطا چھا أمِس کِنہٕ شریعتس؟ أمۍ سٕے پانس خطا۔ یا چھُنہٕ مُلے روزٕ تھاوان، سُہ چھُ گۄڈے تبٲہی تہٕ بربٲدی۔ یا چھُ روزٕ تھٲیِتھ تہِ تٔمۍ سُنٛد روزٕ آسمان ہیوٚر کھسان، کیازِ غٲبت مۄکلے نہٕ، اَپُز ژوٚلُے نہٕ، فونن ہُنٛد استعمال چھُ وُنہِ تیُتھُے، ریٖلن پٮ۪ٹھ چھُ دۄہ گژھان ضایع، قرآنِ پاک کھوٗلُے نہٕ، تراویح منٛز ؤتھۍ تہٕ درٛاے، تھکاوٹ گٔے تہٕ کیٛاہ حض ہے درٛاے۔ زٕ چیٖز چھِ اہم روزدٔری، یُس مےٚ پٔتمہِ جمعہ کرے عرض، بیٚیہِ کَرٕ، کیٛازِ وقت چھُنہٕ ساتھٕے دِوان۔ ییٚلہِ بوزنُک شوق آسہِ ہا، 3-3 گٲنٛٹہٕ تہِ چھِ کم، تی حض ہے۔ 2-2 گٲنٛٹہٕ تہِ چھِ کم۔ اکھ اکھ جمعہ، اکہِ جمعہ سۭتۍ کتہِ روزِ ہفتُک اَسہِ یاد؟ أسۍ چھُ کالُک بتہٕ گژھان مٔشتٕے۔ اگر وۄنۍ وَنو راتھ کیٛاہ اوس سیُن، یادٕے آسہِ نہٕ اَڑٮ۪ن۔ کِہیٖنۍ آسہِ نہٕ یاد کہ ہم نے اپنے اوپر دنیا کو اتنا سوار کر دیا ہے، ہمیں پتہ ہی نہیں ہوتا ہم کھا بھی کیا رہے ہیں۔ اَڑٮ۪ن جوانن چھُ آسان بتہٕ کھٮ۪وان کھٮ۪وان تہِ فون کتہِ؟ یِتھ پٲٹھۍ حض، یِتھ پٲٹھۍ۔ بچن چھُ اَسہِ عادت کوٚرمُتُے وۄنۍ۔ تِم کھٮ۪نٕے نہٕ تیُتھ کال بتہٕ، یُتھ کال نہٕ اتھس کیُتھ کیٛاہ آسہِ۔ یہِ چھُ شیطان فعل۔ برونٛٹھ ٲس موج ژھۄپہٕ کرناونہٕ موٗجوٗب کران اللہ، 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 اور شۄنٛگناوان ٲس أمِس بچس۔ آز چھِ دپان روزان چھُنہ، رٹھ کٔرُس فون حوالہٕ۔ تو یہ آدھے گھنٹے کا بیان کہاں یاد رہے گا؟ اتھ چھُ مسلسل روزُن عبادتن منٛزٕے، تیٚلہِ پھِرِ خۄداے سٲنۍ دِل۔ تو من صام رمضان، روٗد کھڑا، رمضانس منٛز بیوٗٹھ روزدر احتساب سان، خۄدایا، یہِ فاقہٕ روزُن چھُنہٕ ضایع۔ سختی یی، کُنہِ ساتہٕ لگہِ ترٛیش تہِ، کُنہِ ساتہٕ لگہِ بۄچھِ تہِ، آسمانس کُن تُلو نگاہ، خۄدایا، یہِ سورُے کران چانہِ خٲطرٕ، یہِ سورُے کران۔ یہِ حض گژھِ کرُن منٛزٕ منٛزٕ، اتھ گژھِ نہٕ منٛدچھُن۔ وۄنۍ اگر دوس گژھِ نا راتھ کیُتھ بٮ۪مار، سُہ جگری دوس آسہِ، وَن حض راتس روزٕ بہٕ ہسپتالس منٛز کھڑا، تتہِ کیٛاہ ونو؟ دوستہٕ سٕنٛدِ خٲطرٕ حض کرٕ بہٕ فان۔ امہِ کھۄتہٕ قریب رشتہٕ، مول گژھِ بٮ۪مار، ترٛٮ۪ن دۄہن پیٚیہِ تن ہُشارے روزُن ہسپتالس منٛز۔ ڈاکٹر دپہِ، ژےٚ چھُے نہٕ اجازت شۄنٛگنس، أمِس تھٲیزِ یِمن میٖٹرن نظر، اگر آکسیجن لیول کم گٔے، خطرٕ چھُ۔ ترٛٮ۪ن دۄہن کیٛاہ، رٮ۪تس روزِ کھڑا۔ وٲرۍ کران اکھ أکِس مول بیٚنہِ بوے، دپان، نہ، مٲلِس گژھِ نہٕ اِزا واتُن۔ پتہٕ کیٛاہ وَنو؟ ہتا بابا، ییٚلہِ نہٕ چانہِ خٲطرٕ، تیٚلہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ چھِنہ وَنان؟ موج تَمہِ کھۄتہٕ زیادٕ قریٖب۔ ماجہِ چھُکھ ژٕ موٚٹھ دِوان۔ گۄڈٕ کَتہِ چھِ تِم آز اولاد، یِم ماجٮ۪ن موٚٹھ دِن؟ مگر چھِ وٕنہِ تہِ موجوٗد، نَتہٕ کھسہِ نہٕ آفتاب تہٕ زٔمیٖن پَکہِ نہٕ، یوٗت کال نہٕ یِتھۍ نفر تہِ موجوٗد آسَن۔ آز تہِ مےٚ کینٛہہ جوان دوس دَپان، راتھ کیُتھ چھِ أسۍ وۄتھان، پَتہٕ چھِ موج آسان شۄنٛجمٕژ، أسۍ چھِ تِمَن موٚٹھ دِوان۔ اَکہِ دۄہ اوس بوٚڑ بار اَکھ دوستانسٕے منٛز مےٚ دوس اَکھ، بَڑٕ ماشاء اللہ واریاہ، ییٚمِس وَننہٕ یی أزکِس زمانَس منٛز مادر زاد ولی اوس۔ کیٛاہ حظ چھُ؟ دوٚپُن، اَکہِ دۄہ ووٚتھُس راتھ کیُتھ، موج ٲس شیٚنٛجمٕژ، مےٚ لٔج موٚٹھ دِنۍ، مےٚ آیہِ نہٕ نِندرٕے۔ مےٚ دوٚپ، بہٕ حظ ماجہِ نِش، سۄ ٲس تھٔچمٕژ، مےٚ دِژ موٚٹھ۔ أتھۍ منٛز پیوٚو مےٚ خیال کہِ حدیث پاکس منٛز چھُ، ماجہِ ہٕنٛدٮ۪ن قدمن تل چھُ جنت۔ مےٚ تُلۍ یِم دۄنوَے قدمہِ مبارک ماجہِ ہٕنٛدِ حظ، یہِ چھُسو دَپان أزیُک واقعہ، أزکِس زمانس منٛز تہِ چھِ ییٚتہِ جوان۔ دوٚپُن، مےٚ لٔج مۄنۍ کَرٕنۍ، مےٚ لٔج۔ وۄنۍ یُتھُے مۄنہِ ہُنٛد تھوڑا اثر چھُ گژھٲنی، موج گٔے ہُشار۔ دوٚپُن، ماجہِ نی کھۄر پتھ، دوٚپُن، ژٕ کیٛاہ کران راتھ کیُتھ؟ دوٚپنَس، کِہیٖنۍ نے، بہٕ چھُس پننِس جنتس کیٛاہ کران؟ مۄنۍ۔ نیرِ نا یِتھٮ۪ن ماجٮ۪ن دۄیہِ خٲر اولادن خٲطرٕ؟ اور ییٚمِس ماجہِ شوٗش کھوٚت مٲلۍ بچس آلو کٔرۍ کٔرۍ، یا اکھ کتھ بوزتا میٲنۍ، ییٚلہِ نہٕ تٔمِس ترٛٹھ وسہِ آسمٲنی، تیٚلہِ کیٛاہ وسٮ۪س؟ ییٚمِس ناد دی دی شوٗش چھُ کھسان، یا بۄن وستا بتہٕ پھوٚلہ کھٮ۪تا، یا چایہِ دامہ چٮ۪تا، یا کٲم اکھ کرتا۔ کُنہِ وِزِ وٕچھ مےٚ تِتھۍ بے شرم بے حیا کہِ پانہٕ چھِ بسترن منٛز شۄنٛگِتھ، موج چھِ گٔمٕژ صُبحٲے کاندرس نِش ژوٚٹ اننہِ۔ بے شرمی ہٕنٛز حد۔ مول چھُ بُزرگ کاندرس لٲنہِ منٛز کھڑا، نیٚچوٗ کتہِ حظ چھُ؟ تٔمِس چھِنہٕ 10 تام أچھ کھُلان، تٔمِس چھِ 11 بجہِ ونان پتہٕ ؤتھِتھ موج، وۄنۍ چٮ۪کھا لِپٹن چاے کِنہٕ وۄنۍ چٮ۪کھ نُن چاے؟ تو اِتھ اولاد چھِ وٕنکیٚس تہِ اور اِتھ مٲلۍ ماجہِ چھِ وٕنکیٚس تہِ۔ تو کیٛاہ فرمووُکھ؟ احتساب سان۔ ییٚلہِ بہٕ ماجہِ وَنہٕ، ییٚلہِ نہٕ موجی چانہِ خٲطرٕ، تیٚلہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ ییٚلہِ روزس منٛز سختی آیہِ، آسمانس کُن تُلو نگاہ، رۄبا، یہِ سورُے چانہِ خٲطرٕ۔ یہِ سختی کرٕ بہٕ برداشت چانہِ خٲطرٕ، تاکہِ ژٕ گژھکھ خۄش، ژٕ کرکھ میانہِ مغفرتُک فٲصلہٕ۔ ییٚلہِ نہٕ یِمن رٮ۪تن منٛز تہِ سٲنۍ مغفرت گژھِ، تیٚلہِ کر گژھِ؟ تیٚلہِ کُس دۄہ تہٕ ساعت اَنو وۄنۍ یَتھ منٛز مغفرت گژھِ؟ اور دوٚیِم حدیث پاک برابر یِمے جملہٕ، "من قام رمضان ایمانا و احتسابا غفر له ما تقدم من ذنبه۔" دۄہس یُس روزدر روٗد، تٔمِس خٲطرٕ تہِ مغفرت گۄنہن ہٕنٛز، اور راتس یُس کھڑا روٗد، تٔمِس خٲطرٕ تہِ مغفرت۔ قربان گٔژھِو سانٮ۪ن علماء کرامن پٮ۪ٹھ۔ حضرت فرمان، حضرت مجدد الف ثانی رحمۃ اللہ علیہ فرماوان، فکری چھُنہٕ تران، دۄہ چھا زیادٕ بابرکت کِنہٕ رات چھِ زیادٕ بابرکت؟ دۄہس تہِ مغفرتٕکۍ وعدٕ تہٕ راتس تہِ مغفرتٕکۍ۔ امی ٲسۍ نہٕ سٲنۍ اسلاف پتہٕ شۄنٛگان۔ آز چھُ مُشکِل باسان، کتہِ حظ ہیٚکہِ انسان عشاء کہِ وضوٗ سۭتۍ فجر پٔرِتھ؟ ہتہٕ حظ تیٖتیٛاہ کتہِ حظ چھِ آز مضبوٗط انسان؟ اللہ کا کرم ہوا، اللہ کا احسان ہوا، ان گناہگار چشموں نے بھی ایسے لوگ دیکھے، ابھی بھی دیکھ رہا ہوں۔ تۄہہِ چھُو ماشاء اللہ ییٚتہِ قرآن تراویح، آسہِ نا، چھےٚ نا؟ گٲنٛٹہٕ ڈوٚڈ گٲنٛٹہٕ آسہِ لگان، بیٚیہِ کوٗتاہ لگہِ؟ 2 گٲنٛٹہٕ تہِ زن لگن، بیٚیہِ کوٗتاہ لگہِ؟ انسان گژھِ ہمیشہِ پننہِ کھۄتہٕ ہیٚرِس منٛز نظر تھاوُن، دینی اعتبار۔ واریاہ جایہِ چھِ ماشاء اللہ کٔشیٖرِ منٛز، سرینگرس منٛز تہِ تِم، ییٚتٮ۪تھ أکِس راتس منٛز ترٛےٚ ترٛےٚ پارٕ پرنہٕ چھِ۔ واریاہ وٕچھ مےٚ تتٮ۪تھ تہِ جایہِ، ییٚتٮ۪تھ پانٛژھ پانٛژھ پارٕ تہِ ماشاء اللہ پرنہٕ یِوان۔ اوترٕ مۄکلٲو أسۍ، أسۍ چھِ الحمدللہ، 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 ولا فخر، اتھ منٛز چھُنہٕ فخر کینٛہہ، لیکن کوٗشش چھِ کرٕنۍ۔ سانہِ مسجد، بہٕ دَپہٕ پننہِ محلچہِ مسجد، کینٛہہ چھِ کمزور ضعیف تہِ آسان، تِمن چھُ عمرِ ہُنٛد تقاضہٕ، تِم چھِنہٕ کھڑا ہٮ۪کان زیادٕ روٗزِتھ۔ أسۍ چھِ پننہِ مسجد منٛز بٔنمِس پوہرس منٛز تھٲومٕژ قرآنِ پاکٕچ، یہِ حظ یہِ سورہ تراویح، کیٛاہ چھِ تھٲومٕژ؟ یِم ضعیف کمزور چھِ بِچٲرۍ، تِم چھِنہٕ ہٮ۪کان زیادٕ کھڑا، عمرِ ہُنٛد تقاضہٕ، 60 وٲرۍ، 90 وٲرۍ، یِم کتہِ روزن کھڑا؟ یِمن دوٚپ اَسہِ، پٔرِو حظ کتٮ۪تھ؟ بۄنہٕ کنہِ، پرواے چھُنہٕ۔ لیکن یِم جوان چھِ خۄدایَس حوالہٕ، 20 وٕہٕرۍ، 25 وٕہٕرۍ، 30 وٕہٕرۍ، 40 وٕہٕرۍ، یِمن کیٛاہ معاملہٕ چھُ؟ أسۍ تھٲو دوٚیمِس پوہرس منٛز ترٛٮ۪ن پارن ہٕنٛز، کیٛاہ حظ تھٲو؟ الحمدللہ، ییٖتیٛاہ نہٕ بۄنہٕ آسان، تَمہِ کھۄتہٕ زیادٕ آسان ہیٚرِ۔ کیٛازِ؟ الحمدللہ، جوانن منٛز چھُ شعوٗر آمُت۔ یہ 2 دن، ایام معدودات، کچھ ہی دن کی بات ہے۔ پٔتمہِ رمضان کانٛہہ تھوٚکا یا کٲنٛسہِ آرام کوٚر، آز چھا سۄ تھکاوت موجوٗد؟ کچھ نہیں۔ یا راتھ بیوٗٹھ کانٛہہ تراویح منٛز کھڑا، وٕنکیٚس چھا سۄ تھکاوت موجوٗد؟ کچھ نہیں۔ اسی لیے علماء کرام فرماوان، نیکی کی تھکاوٹ چلی جاتی ہے، نیکی موجود رہتی ہے، گناہ کی لذت ختم ہو جاتی ہے، لیکن گناہ موجود رہتا ہے۔ اور پتہٕ کیٛاہ سٲنۍ، وۄنۍ وَنہو، یِم سُلی نیران چھِ، پتہٕ چھِ تِم گرِ بیٚیہِ کانٛہہ کٲم کران، عبادت چھا کران؟ مسجد سے نکلتے ہی خرافات میں یہ ہو جاتے ہیں۔ آز چھُ وُنہِ تھوڑا سردی، وُنہِ چھُ اَڑٮ۪ن جایَن حمام چالو۔ ییٚتہِ چھِ امام صٲبَس وَنان، "جلدی کر حظ"، پَتہٕ کَتہِ بیٚہوان؟ پَتہٕ چھُ دُنہِچ ایران تورانٕچ کَتھ کَران، 1.5 گٲنٛٹہٕ چھُ اَتٮ۪تھ تہِ لَگان، 0.5 گٲنٛٹہٕ چھُ اَتٮ۪تھ تہِ لَگان۔ یِم کَتھٕ چھَنہٕ اَسہِ مۄکلان۔ نیران واکَس، یورٕ گژھن تہِ کَتھٕ، اورٕ گژھن تہِ۔ بیٚہن دُکان پٮ۪نٛجَن پٮ۪ٹھ، اَتہِ تہِ کَتھٕ، یِم کَتھَے چھَنہٕ مۄکلان اَسہِ۔ اور حدیث پاکس منٛز کیٛاہ آو؟ لا تکثروا الکلام۔ ہے، زبانہِ سۭتۍ مہ کٔرِو فضوٗلیاتن منٛز پنٕنۍ زبان زیادٕ استعمال۔ کیٛازِ حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ تُہُنٛد تہٕ میون پیغمبر فرماوان، کیٛازِ زیادٕ کلام کرنہٕ سۭتۍ حظ چھِ دِل سخت گژھان۔ اور سخت زٔمیٖنس پٮ۪ٹھ چھِنہٕ شریعتٕکۍ پوش کھسان، اعمالن ہٕنٛدۍ پوش کھسن نہٕ سخت زٔمیٖنس پٮ۪ٹھ، کِنہٕ کھسن؟ تہٕ بُزرگو، وُنہِ چھَنہٕ کَتھٕے، وُنہِ گٔے اَکوے دۄہ۔ اگر خدا نخواستہ کٲنٛسہِ روزس منٛز کوتٲہی، سُہ کٔرِن وُنی توبہٕ۔ اگر کٲنٛسہِ تراویح منٛز کوتٲہی گٔے، سُہ کٔرِن وُنی توبہٕ۔ نہیں، قیامت تہِ یی، میں روزہ رکھتا رہوں گا۔ قیامت تہِ یی، میں تراویح پڑھتا رہوں گا۔ اور کوٗشِش کرِ تَتٮ۪تھ تراویح پرنٕچ، ییٚتٮ۪تھ زیادٕ سے زیادٕ کلام اللہ پرنہٕ آسہِ۔ آز چھُ افسوٗس، بی ٹیک کٔرِتھ تہِ چھُ بچہٕ آسان، قرآن پاک چھُنہٕ پٔرِتھ تہِ ہٮ۪کان۔ مکتب کیٛازِ چھُ ضروٗری؟ اَمہِ مکتبُک کی اہمیت آج پتہ لگتی ہے۔ ییٚلہِ امام انسان ژھانٛڈنہِ نیران چھُ، تَمہِ وِزِ ژھانٛڈیا قرآن زانن وول کِنہٕ نہ زانن وول؟ حافظٕے چھُنہ عام طور ژھانٛڈان، عٲلِم صٲبٕے ژھانٛڈان۔ یِم حافظ صٲب، عٲلِم صٲب، یِم کَتہِ بَنان؟ گۄڈٕنِچ بُنیاد چھِ حافظ صٲبَس، عٲلِم صٲبَس کَتہِ آسان؟ مکتبَس منٛز۔ پَتہٕ چھُ یہِ مدرسَس کُن گژھان، پَتہٕ چھُ یہِ تَتہِ بٔڑ بٔڑ تعلیٖمات پَران۔ اسی لیے کَرے مےٚ پٔتمٮ۪ن جُمعن تہِ عرض، گُلۍ زٕ گٔنٛڈِتھ، مےٚ چھُنہٕ تۄہہِ نِش رَٹُن کِہیٖنۍ، نہ مجھے آپ کا ووٹ چاہیے، نہ مجھے آپ کے نوٹ چاہیے۔ نہ چھُس بہٕ پولیٹیکل نفرا کانٛہہ، نہ چھُس بہٕ دُنیٲوی اعتبار تۄہہِ چندہ مانگنے بھی نہیں آیا ہوں۔ میں بس ایک چیز آپ سے چاہتا ہوں، بس آپ دیندار بن جاؤ، اب اللہ کے قریب ہو جاؤ۔ خدا کی قسم، خدا کی قسم، دل تڑپتا ہے جب انسان بے نمازیوں کو دیکھتا ہے۔ دل تڑپتا ہے جب انسان اس رمضان میں بھی گناہ گاریاں ہوتے ہوئے دیکھتا ہے۔ دلس چھِ شراکہٕ وۄتھان۔ بہٕ چھُس دَپان، ییٚلہِ مےٚ ہِوِس نفرس وۄتھان شراکہٕ، ییٚلہِ محمد عربی صلی اللہ علیہ وسلم سٲنۍ اعمال آسان واتان، تُہنٛدۍ جوان حظ وُنہِ تہِ ٹی وی یَن برونٛہہ کَنہِ، تُہنٛدۍ جوان حظ وُنہِ تہِ فِلمہٕ وٕچھان، وُنہِ تہِ یوٗٹیوٗبس پٮ۪ٹھ کٕم کٕم ڈرامہ تہٕ چنلہٕ وٕچھان، تِمن حظ احساسٕے رمضان چھُ چلان۔ تراویح حظ قضا کران۔ لڑائی جھگڑن خٲطرٕ تیار، مسلہٕ مسائلن خٲطرٕ تیار، فتنہٕ فسادن خٲطرٕ تیار، اعمالن خٲطرٕ چھِنہٕ اُمت آز تیار۔ وَن حظ، اکھ دۄہ گوٚو، کٔمۍ کٔر برابر راتہٕ پٮ۪ٹھ تلاوت؟ پننِس پانس ہٮ۪مو حساب، بہٕ کُس چھُس تۄہہِ حساب ہٮ۪نہٕ وول؟ لیکن ہاں، اکھ دۄہ یی، ییٚمہِ دۄہ حساب لگہِ۔ افحسبتم انما خلقناکم عبثا وانکم الینا لا ترجعون۔ تۄہہِ چھُوا پَے، أسۍ چھِو تُہۍ بیکار بنٲومٕتۍ؟ یِژھ کٲریٖگری بنٲوا خدایَن بیکار؟ اپنا چہرہ شیشے کے سامنے دیکھو، کس ذات نے تمہیں بنایا ہے؟ ایسی آنکھ جس میں ہزاروں کروڑوں جی بی اور میگا پکسل کی، ہاں، روشنی کا نظام بنا ہے، یہِ بنووا خدایَن بیکار؟ یُتھ ماشاء اللہ تُہُنٛد تہٕ میون بُتھ، وُٹھ پننہِ جایہِ، نس پننہِ جایہِ، بُمبہٕ پننہِ جایہِ، ریش پننہِ جایہِ، دٲڑ پننہِ جایہِ، ہر کانٛہہ چیٖز نظام، نستہِ الگ کٲم، کنس الگ کٲم، ٲسس الگ کٲم، زیوِ الگ کٲم، ہر کانٛہہ نظام تھووُن پننہِ حساب بنٲیِتھ۔ مےٚ چھا یہِ بیکار بنوومُت؟ افحسبتم انما خلقناکم عبثا۔ بیکار، نعوذ باللہ، خداے اوس بِہِتھ گوٚمُت، أمۍ ووٚن، "ول انسانا بناوون۔" وانکم الینا لا ترجعون۔ ژٕ یِکھ نا واپس اَسہِ نِش جمع کرنہٕ کِہیٖنۍ۔ تُہۍ تہٕ بٕے نہٕ کینٛہہ، یِمو کٲفرو نبیَس تہِ انکار کوٚر صلی اللہ علیہ۔ برونٛہہ کنہِ آو اکھ کٲفر، عاص بن وائل، سورہ یاسین پٔرِو، ٲخری کتھ کر، سورہ یاسین پٔرِو، جناب محمد عربی صلی اللہ علیہ وسلم ییٚلہِ مذاق اوس یِوان وَننہٕ، ییٚلہِ قرآن اوس وسان، پتہٕ ٲسۍ دپان، "ژٕ چھُکھ مجنون، ژٕ چھُکھ نعوذ باللہ پاگل۔" أڑِج أنِن پرٛٲنۍ أڑِج اکھ، یۄس حظ بوسیٖدٕ ٲس گٔمٕژ۔ اَمہِ پتہٕ تھوٚوُن یپٲرۍ اکھ اَتھٕ، یَتھ أڑجہِ کوٚرُن اَتھٕ سۭتۍ سوٗر۔ یہِ سوٗر پیوٚو یَتھ اَتھس پٮ۪ٹھ۔ چہرے اقدس چھُ برونٛہہ کنہِ محمد عربی۔ پتہٕ دیُتنس پھۄکھ۔ یہِ گرد تُجِن محمد عربی صلی اللہ علیہ وسلم کُن۔ دپان چھُس، "ژٕ چھُکھا اَسہِ مذاق کران؟ ژٕ چھُکھا اَسہِ ٹھٹھٕ کران؟ ژٕ چھُکھا اَسہِ وَنان، یُس یہِ میٚژ، یۄس یہِ سوٗر گوٚو یَتھ أڈجہِ، چون رۄب کَرے یَتھ سوٗرَس تہِ زِندٕ؟ جناب محمد عربی صلی اللہ علیہ وسلم، یور دیُتُکھ نہٕ جواب۔ جبریٖل آو دوران دوران، وضرب لنا مثلا ونسي خلقه۔ یہِ بدبخت چھُوا تۄہہِ مثال دِوان؟ محمد عربی صلی اللہ علیہ وسلم، ژےٚ چھُیا یہِ مثال دِوان برونٛہہ کنہِ؟ ژٕ مہ دِ جواب کِہیٖنۍ، چون رۄب دی پانے جواب۔ وضرب لنا مثلا، یہِ چھُیا ژےٚ مثال دِوان؟ ونسي خلقه، أمِس گوٚوا پنُن پان مٔشتٕے، یہِ کتہِ اوس اَسہِ کوٚرمُت کھڑا؟ أمِس وَن، ژٕ کَمہِ نُطفہٕ پٮ۪ٹھ چھُکھ، کَمہِ گنٛدٕ قطرٕ پٮ۪ٹھ تُلُکھ ژٕ؟ چٲنۍ صوٗرت بنٲو گنٛدٕ قطرٕ پٮ۪ٹھ، ژٕ ہٮ۪کھا أسۍ حساب؟ دوٚپُس، ییٚلہِ سُہ حُکُم دِنَس پٮ۪ٹھ یی، سُہ چھُ وَنان اَکوے لفظ، کُن فیکون۔ یِم سٲرسٕے ذرات ژےٚ دُنیاہَس منٛز بِکھریمٕتۍ آسنَے، اَکھ حُکُم گژھِ خۄداے سُنٛد، کُن فیکون، سورُے اَنو أسۍ جمع کٔرِتھ، دِسا حساب۔ تَمہِ وِزِ دیُت کٲفرَن یہِ سوال، آز چھُ مُسلمان یہِ جواب وَنان، أسۍ گژھوا بیٚیہِ زِندٕ؟ نعوذ باللہ، ہتہٕ حظ کَتہِ؟ یہِ گوٚو تہِ گوٚو، ہتہٕ حظ کِہیٖنۍ حظ، نعوذ باللہ، کَتہِ حظ یی حساب ہٮ۪نہٕ؟ زبٲنۍ چھِنہٕ وَنان کینٛہہ، لیکن عملہٕ چھِ تِژھے۔ اس لیے بُزرگو، یہِ چھُ گۄڈٕنیُک جمعہ، وٕنہِ چھِ کٔژ تام دۄہ گٔمٕتۍ، وٕنہِ چھِ دۄہ، وٕنہِ تہِ ہیٚکہِ سانہِ مغفرتُک فٲصلہٕ۔ اللہ تعالیٰ بنٲیِن یہِ رمضان سٲنۍ زندگی بدلنُک ذٔریعہٕ اور سانٮ۪ن گۄنہَن ہٕنٛز مغفرتُک ذٔریعہٕ اور سانہِ زندگی ہُنٛد سُدھارنُک ذٔریعہٕ۔ پنٕنۍ پانٕچ تہِ کرو فکر، پننٮ۪ن خاندارنٮ۪ن ہٕنٛز تہِ کرو فکر، تِم تہِ گرس منٛز بِہِتھ روزدار تہِ تھاناووکھ اور تراویح تہِ پرناووکھ گرس منٛز بِہِتھ۔ تِمن چھُنہٕ مسجد یُن کینٛہہ، کم از کم گرس منٛز کیٛاہ پرن؟ ییٚتہِ وۄنۍ نظام آسہِ، تتہِ چھُ نظام۔ ییٚتہِ